تیٚلہِ چھِ گۄناہس ساتھ دیُن تہِ گۄناہِ کبیرہ۔ تہٕ گۄناہس پٮ۪ٹھ رٲضی روزُن تہِ چھُ گۄناہِ کبیرہ۔ اقدارِ کربلاہن منٛز اوس بیٛاکھ اکھ قدر، یُس امام حسین علیہ السلامن کربلاہس منٛز زِندٕ کٔر۔ قدرِ چھُ ناو دیُتمُت امام حسین علیہ السلامن عز و شرف، عزت۔ عزت اوس کربلاہس منٛز، مگر سُہ اوس بوسیدہ گوٚمُت۔ تتھ اوسُکھ پٮ۪ٹھ پردٕ ترٛوومُت۔ یُس عزت یِمن شخصیتن واتُن گژھِ ہا، تِمن تام اوس نہٕ سُہ عزت واتان کِہیٖنۍ۔ لہذا امام حسین علیہ السلامن یوٚژھ أتھۍ عز و شرفس، أتھۍ عزتس کرٕ بہٕ حیاتِ جاودٲنی عطا۔ تِژھ اکھ حیات کرس عطا، یُس حیات یہِ کائنات، یتھ کائناتس منٛز روزن وٲلۍ مخلوقات قیامتس تام یاد تھاوَن۔ امام حسین علیہ السلامُن اکھ اکھ پہلو، امام حسین علیہ السلامُن اکھ اکھ قدم کربلٲیی سرزمین کُن، امام حسین علیہ السلامُن اکھ اکھ قیامُک مقصد، امام حسین علیہ السلامُن اکھ اکھ صحابی، اکھ اکھ انصار یا خاندان، یِم تہِ افراد ٲسۍ، تِم تہِ ٲسۍ أتھۍ أکِس مقصدس خٲطرٕ درٛامٕتۍ کہِ یُس انسان لایق و عز و شرف چھِ، تٔمِس گژھِ عزت یُن دِنہٕ۔ تہٕ یُس نہٕ انسان عزتس لایق چھُ کِہیٖنۍ، تٔمِس چھُنہٕ عزت دیُن۔ لہذا توے چھِ تواریٖخ لیکھان کہِ امام حسین علیہ السلامس چھِ یِوان وننہٕ، امام حسین علیہ السلام ہسا چھِ عزتُک امام۔ عزتُک امام چھُ امام حسین علیہ السلام۔ تہٕ امام حسین علیہ السلام نے ہیٚچھنٲے أسۍ یہِ ادب کہِ عزت ہٮ۪کَکھ نہٕ ژٕ کُنے جایہِ کٕنِتھ۔ عزت ہٮ۪کَکھ نہٕ ژٕ کُنے جایہِ کٕنِتھ یا کُنے جایہِ ہٮ۪کَکھ نہٕ عزت خرٕچ کٔرِتھ۔ اگر چانہِ عزتُک کانٛہہ قۭمَتھ چھُ، سُہ چھُ فقط اور فقط یہِ کہِ فی سبیل اللہ، پروردگار عالم سٕنٛدِ وتہِ منٛز ہٮ۪کَکھ ژٕ یہِ خرٕچ کٔرِتھ۔ یِتھ کٔنۍ کہِ زن قرآن مجید چھِ واریاہن جاین ارشاد فرماوان کہِ ییٚلہِ ہسا اَسہِ أمِس انسانس ووٚن کہِ ژٕ کر تقویٰ اختیار، أمِس انسانس ووٚن ژٕ کر تقویٰ اختیار، ییٚلہِ اَسہِ أمِس یہِ حُکم دیُت، یہِ گوٚو تتھ أکِس عزتس کُن یُس عزت أمِس گۄنہو پٮ۪ٹھ میوٗلمُت چھُ۔ دۄیو طریٖقو ہیٚکہِ اِنسانس عزت میٖلِتھ۔ اکھ ہیٚکٮ۪س اتھ صوٗرتس منٛز میٖلِتھ کہِ لوٗکن پٮ۪ٹھ کرِ ظُلُم، لوٗکن پٮ۪ٹھ کرِ ظُلُم۔ یِتھ پٲٹھۍ کہِ زن امام زین العابدین علیہ السلام سٕنٛز اکھ حدیث چھِ کہِ ترٛےٚ گۄناہ چھِ تِتھۍ کہِ ییٚمیُک سزا پروردگار عالم أمِس اِنسانس ییٚتھۍ دُنیاہس منٛز دی، ٲخرتس، ولا تؤخر الی الآخرہ۔ ٲخرتس پٮ۪ٹھ ترٛایس نہٕ اَمیُک عذاب، بلکہِ ییٚتھۍ دُنیاہس منٛز مۄکلایہِ أمِس اِنسان۔ تَتھ منٛز چھِ اکھ یہِ والبغی علی الناس۔ والبغی علی الناس، یعنی اکھ تیُتھ اِنسانا یُس لوٗکن پٮ۪ٹھ ظُلم آسہِ کران۔ ییٚلہِ یہِ اِنسان بیٚکِس اِنسانس پٮ۪ٹھ ظُلم آسہِ کران، سُہ اِنسان چھُ أمِس پٮ۪ٹھ عزت کران، مگر کتھ صوٗرتس منٛز؟ اتھ صوٗرتس منٛز، والبغی علی الناس، أمۍ سُنٛد ہٲبتھ چھُ لوٗکن اندر۔ لہذا ییٚلہِ لوٗکن اندر ہٲبتھ روٗد، یِم چھِ أمۍ سُنٛد عزت۔ اکھ عزت گوٚو یہِ میلُن۔ مگر یہِ بغی علی الناس، یہِ چھُ گُناہ کبیرہ۔ لوٗکن منٛز خوف، ڈر تھاوُن تہٕ اَکہِ عزت، یہِ چھُ اکھ گُناہ۔ لہذا گُناہ کِس سببس پٮ۪ٹھ تہِ ہیٚکہِ کانٛہہ اِنسان عزت کمٲیِتھ۔ کانٛہہ اِنسان ہیٚکہِ دیٖن کِس سببس پٮ۪ٹھ عزت کمٲیِتھ۔ دیٖن کِس سببس پٮ۪ٹھ، الہی قوانینن ہٕنٛدٮ۪ن سببن پٮ۪ٹھ عزت پاوُن چھِ اکھ کتھ، مگر گۄناہن ہٕنٛدٮ۪ن سببن پٮ۪ٹھ عزت پاوُن چھُ بیٛاکھ۔ لہذا پروردگار عالم فرماوان کہِ ییٚلہِ أسۍ یِمن مومنن ونان چھِ کہِ تُہۍ کٔرِو سا تقویٰ اختیار، تقویٰ چھُ گۄڈٕنیُک سُہ پوو ییٚمہِ ذٔریعہٕ أمِس اِنسانَس عزت ہیٚکہِ میٖلِتھ۔ تقویٰ ورٲے چھِنہٕ کٕہٕنۍ تہِ کٲم دُنیاہَس منٛز قابلِ قبول، ییٖتِس کالَس نہٕ ژےٚ اندر تقویٰ آسہِ۔ لہذا اَسہِ ہسا ووٚن أمِس اِنسانَس، ژٕ کیٛاہ کر کٲم؟ ژٕ کر تقویٰ اختیار۔ مگر یہِ چھُ ہُتھ پرٛٲنِس کُن گژھان کہِ گۄنہٕ کٮ۪ن سببن پٮ۪ٹھ ٲسۍ نہٕ لوٗکھ کیٛاہ کران؟ عزت ٲسۍ کران۔ لہذا یہِ چھِنہٕ تقویٰ کران اختیار۔ جبکہ پروردگار عالم سُنٛد کُل قانوٗن چھُ یہِ، کُلی قٲیدٕ تہٕ قانوٗن چھُ قرآن سٕے اندر کہِ العزت، کہِ پوٗرٕ عزت اگر کٲنٛسہِ نِش چھِ، سُہ چھِ صرف اور صرف ذاتِ پروردگار۔ یِتھ پٲٹھۍ کہِ زن قرآن مجیدس منٛز چھِ بیٚیہِ ارشاد گژھان، بسم اللہ الرحمن الرحیم، للہ العزۃ وللرسول وللمؤمنین ولکن المنافقین لا یعلمون۔ قرآن مجیدن کوٚر صراحتاً یہِ اعلان کہِ عزت چھُ فقط یِمن شخصیاتن نِش۔ کٔمِس کٔمِس نِش چھِ؟ للہ، اکھ چھُ خۄدایس نِش عزت، وللرسول، بیٚیہِ چھِ تٔمۍ سٕنٛدٮ۪ن رسوٗلن نِش عزت، وللمؤمنین، بیٚیہِ چھُ مومنن نِش عزت۔ ولکن المنافقین لا یعلمون، منافقن نِش چھنہٕ کینٛہہ، مگر تِمن چھنہٕ یہِ پتہ کہِ عزت کٕمن نِش چھِ۔ یُس مےٚ اوتام تۄہہِ برونٛٹھ کنہِ ووٚن کہِ اکھ انسان، والبغی علی الناس، یُس لوٗکن پٮ۪ٹھ ظُلم چھِ کران، پتہٕ چھِ یہِ عزت کماوان، پروردگار عالمس برونٛٹھ کنہِ چھنہٕ یہِ عزت کینٛہہ۔ پروردگار عالمس برونٛٹھ کنہِ چھِ عزت رسول سُنٛد عزت۔ پروردگار عالمس برونٛٹھ کنہِ چھِ عزت تٔمِس مومنہٕ سُنٛد عزت، ییٚمۍ دینی قوانینن پٮ۪ٹھ یہِ عزت آسہِ کمومُت، ییٚمۍ تقویٰ کِس بُنیادس پٮ۪ٹھ یہِ عزت آسہِ کمومُت، ییٚمۍ پرہیزگٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ یہِ عزت آسہِ کمومُت۔ تہٕ یِہوٚے عزت زِندٕ کرنہٕ خٲطرٕ درٛاو امام حسین علیہ السلام مدینہ۔ یِہوٚے عزت زِندٕ اوس کرُن امام حسین علیہ السلام۔ تہٕ کُل کائنات اوس یہِ ہاوُن امام حسین علیہ السلامس کہِ حقیقی عزتٕکۍ یِم وٲرِث چھِ، تِم چھِ یِم۔ اگر یِہُنٛد سر تنہٕ نِش جُدا گژھِ، مگر یُس عز و شرف پروردگار عالمن یِمن بخشمُت چھُ، سُہ ہیٚکہِ نہٕ یِمن واپس نِتھ۔ توے چھِ امام حسین علیہ السلامس یِوان وننہٕ کہِ یہِ ہسا چھِ عزتُک امام، عزتُک رہبر چھُ امام حسین علیہ السلام۔ والبغی علی الناس، لوٗکن پٮ۪ٹھ ظُلم کرُن، پتہٕ عزت کماوُن۔ نہ۔ للہ العزۃ وللرسول وللمؤمنین ولکن المنافقین لا یعلمون۔ مگر أسۍ کتہِ چھِ عزت ژھانڈان؟ امام حسین علیہ السلامن ژھونڈ عزت تتھ وتہِ پٮ۪ٹھ، یتھ وتہِ پٮ۪ٹھ تٔمِس پروردگار عالم اوس خۄش۔ مگر أسۍ چھِ عزت ژھانڈان تِمن جاین، یِمن نہٕ پانہٕ عزت چھِ آسان۔ تِمن چھِ آسان عزت، دُنیٲوی عزت۔ اگر یوں ہی رژھ کھنڈ فرق گٔے، سُہ عزت گژھِ ملنا میٹ۔ مگر أسۍ چھِ یژھان کہِ أسۍ رٹو تِمن نِش عزت، جبکہ امام حسین علیہ السلام چھُ اَسہِ یہِ درس دِوان کہِ اگر ژےٚ عزت چھُے ضوٚرتھ، ژےٚ چھُے فقط اور فقط تیٚلہِ گژھُن پروردگار عالمس نِش۔ پروردگار عالمس نزدیٖک گژھ، ژےٚ دی پروردگار عالم عزت، ژےٚ دی پروردگار عالم شرف، عز و شرف کری عطا۔ اگر ژےٚ عزت چھُے ضوٚرتھ، ژٕ گژھ پروردگار عالم سٕنٛدِس رسوٗلس نِش، سُہ دی ژےٚ عزت۔ اگر ژےٚ عزت چھُے ضوٚرتھ، ژٕ مہٕ ژھانڈ مارکیٹن اندر عزت کینٛہہ، ژٕ مہٕ ژھانڈ بڑٮ۪ن لوٗکن نِش عزت کینٛہہ، بلکہِ ژٕ گژھ تِمن مومنن نِش عزت ژھانڈنہِ، یِمن مومنن پروردگار عالمن پانہٕ عزت عطا چھِ کوٚرمُت۔ صلوات۔ اللهم صل على محمد۔ اگر اَسہِ عزت چھُ وٕچھُن کہِ عزت، عز و شرف ییٚلہِ کٲنٛسہِ اِنسانَس برونٛٹھ کَنہِ آسان چھِ، پَتہٕ تَمِچ حفاظت کَرٕنۍ، یہِ کۭژاہ ضروٗری چھِ۔ یا اگر سُہ ییٚژھِ راوراوُن، یوں ہی سیکنڈن منٛز راورایہِ سُہ۔ نہج البلاغہس منٛز چھِ اکھ خطبہٕ، مکتوباتن منٛز چھِ، لگ بگ مکتوباتن منٛز دوٚیِم یا ترٛیٚیِم مکتوب چھُ امیر المؤمنین علی ابن ابی طالب علیہ السلامُن، یتھ منٛز امیر المؤمنین علی ابن ابی طالب علیہ السلامس تتھ وقتس منٛز چھِ قاضی آسان، قاضی شریح۔ قاضی شریح چھُ آسان تتھ وقتس منٛز گورنر۔ مگر امام علیہ السلامس نِش چھُ عز و شرف، تٔمِس نِش چھُ عزت۔ لہذا امام علیہ السلام مانہِ شریعتُک قانون۔ امام علی علیہ السلام چھُ سُہ شخص یُس شریعتُک قانون، نتہٕ اوسا امام علی علیہ السلامس کھۄتہٕ اوسا بوٚڑ کانٛہہ شریعت دان؟ تٔمِس کھۄتہٕ بوٚڑ اوسا کانٛہہ شریعت زانن وول؟ نہ۔ دپان امام علی علیہ السلامن کوٚر دعویٰ کہِ أکِس یہوٗدِس نِش ٲس امام علی علیہ السلام ہٕنٛز زِرہ۔ زِرہ ٲس امام علی علیہ السلامن کٔمِس نِش؟ أکِس یہوٗدِس نِش۔ مگر تٔمۍ یہوٗدۍ ووٚن، "یہِ زِرہ چھِ میٛٲنۍ۔" امیر المومنین علی ابن ابی طالب علیہ السلامن ووٚننس، دوٚپنس، "اگر یہِ زِرہ چٲنۍ چھِ، ژٕ تہِ کر پنٕنۍ گواہ حٲضِر، بہٕ تہِ کر پنٕنۍ گواہ حٲضِر۔" مگر امیر المومنین علی ابن ابی طالب علیہ السلامن تُل اکھ امام حسن علیہ السلام، بیٚیہِ تُلُن پنُن صحابی جناب کمبر سۭتۍ، نِیِن یِم زٕ گواہ۔ وۄنۍ کرِ ہا قاضی شریحس برونٛٹھ کنہِ یِم حٲضِر، امام علی علیہ السلام رٹہِ ہا پنٕنۍ زِرہ واپس۔ مگر ییٚلہِ قاضی شریحس نِش فٲصلہٕ لوٚگ، أمۍ یہوٗدۍ کٔرۍ پنٕنۍ گواہ زٕ پیش۔ امام علی علیہ السلامن تہِ کٔرۍ پنٕنۍ گواہ زٕ پیش۔ غور کرنٕچ چھِ ضروٗرت۔ امام علی علیہ السلامن تہِ کٔرۍ پنٕنۍ گواہ زٕ پیش۔ اکھ سُہ یُس امیر المؤمنین علی ابن ابی طالب علیہ السلامس پتہٕ ییٚمہِ اُمتُک امام چھُ، سُہ کوٚر پیش امیر المؤمنین علی ابن ابی طالب علیہ السلام۔ بیٚیہِ کوٚرُن پنُن خاص صحابی جناب کمبر أمِس قاضی شریحس برونٛٹھ کنہِ گوٲہی۔ مگر قاضی شریح کیٛاہ کران؟ تٲریٖخ چھِ لیکھان کہِ قاضی شریحن ووٚن امیر المؤمنین علی ابن ابی طالب علیہ السلامس، دوٚپنس، جناب کمبر سٕنٛز گوٲہی ہٮ۪کَے بہٕ قبوٗل کٔرِتھ، مگر امام حسن علیہ السلام سٕنٛز گوٲہی کرٕ نہٕ بہٕ قبوٗل۔ اللہ اکبر۔ یہِ اوس سُہ عالم، سُہ وقت۔ قاضی شریح ونان کہِ وقتُک یُس امام چھُ امہِ پتہٕ، یِم چھِ بچپن پٮ۪ٹھے امام آسان، یِم چھِ بچپن پٮ۪ٹھے ہٲدی آسان۔ قاضی شریح ونان، بہٕ نسا کرٕ نہٕ أمۍ سٕنٛز گوٲہی قبوٗل۔ امیر المؤمنین علی ابن ابی طالب علیہ السلام کیٛاہ کرِ؟ تٲریٖخ چھِ لیکھان کہِ امیر المؤمنین علی ابن ابی طالب علیہ السلامن ووٚن، پنُن یہِ اخلاق، پنُن کردار، پنُن کریکٹر ہووُن، پنُن یہِ عزت ہووُن، یُس عزت أمِس نِش اوس، یہِ عزت ہووُن اتٮ۪تھ۔ دوٚپنکھ، یہِ زِرہ تُلِو، یہِ کٔمِس دِیِو؟ یہِ دِیِو أمِس یہوٗدِس، مےٚ چھَنہٕ وۄنۍ یہِ ضروٗرت۔ کیٛازِ؟ شریعتن دیُت یہِ فٲصلہٕ، چاہے أمۍ غلط فٲصلہٕ دیُتا یا صحیح فٲصلہٕ دیُتا، یہِ زِرہ یۄس ٲس، یہِ دِژ واپس۔ دپان جناب کمبرن پرُژھ امیر المؤمنین علی ابن ابی طالبس، یا امیر المؤمنین، مےٚ چھِ پتہ کہِ یہِ زِرہ ٲس چٲنۍ، مگر ژےٚ کیٛازِ دِژٕتھ أمِس؟ دوٚپنس، وُچھ، مےٚ کیٛازِ دِژ أمِس۔ دپان یہِ یہوٗدۍ آو واپس فقط اور فقط امہِ موٗجوٗب، امیر المؤمنین علی ابن ابی طالب علیہ السلام سُنٛد کردار وُچھُن، امیر المؤمنین علی ابن ابی طالب علیہ السلام سُنٛد کردار، اخلاق، کریکٹر وُچھُن۔ لہذا یہِ زِرہ أنِن، یہِ کٔمِس کرن پیش؟ یہِ دِژٕن امیر المؤمنین علی ابن ابی طالب علیہ السلامس واپس۔ صلوات سوزِو۔ اللهم صل على محمد وآل محمد۔ زِرہ دِژٕن واپس امیر المؤمنین علی ابن ابی طالب علیہ السلامس۔ تہٕ دوٚپنس، یا امیر المؤمنین، مےٚ پرناو کلمہٕ، بہٕ بنہٕ ہا مسلمان۔ تٲریٖخ چھِ لیکھان کہِ امیر المؤمنین علی ابن ابی طالب علیہ السلامن پرنوو یہِ کلمہٕ، یہِ بنیو مسلمان۔ امہِ پتہٕ دِتۍ امیر المؤمنین علی ابن ابی طالب علیہ السلامن أمِس، دوٚپنس، اکھ گٔے یہِ زِرہ ژےٚ میانہِ طرفہٕ گفٹ، یہِ گٔے تحفہٕ ژےٚ میانہِ طرفہٕ۔ بیٚیہِ دِتنس 800 درہم امیر المؤمنین علی ابن ابی طالب علیہ السلام۔ پتہٕ ووٚنُن جناب کمبر علیہ السلام، جناب کمبرس ووٚنُن، دوٚپنس، کمبر، ژےٚ وُچھ تہٕ مےٚ کیٛازِ دِژ تَمہِ ساتہٕ زِرہ أمِس واپس؟ مےٚ دِژ زِرہ أمِس اَمہِ موٗجوٗب واپس، اگر نہٕ مےٚ أمِس زِرہ واپس دِژیو، یہِ یی ہا نہٕ یَتھ وَتہِ پٮ۪ٹھ۔ یہِ چھُ امیر المؤمنین علی ابن ابی طالب علیہ السلام۔ یہِ چھُ امام حسین علیہ السلام ہیٚچھناوان اَسہِ۔ یہِ چھُ کربلا اَسہِ ہیٚچھناوان۔ یا بیٛاکھ اکھ واقعہ چھُ تٲریٖخ لیکھان کہِ رسول اکرم صلی اللہ علیہ وسلمس نِش آو اکھ شخصا، تٔمۍ ووٚن رسول اکرمس، دوٚپنس، یا رسول اللہ، بہٕ حض کرٕ ہا چٲنِس شانس منٛز مدحت، بہٕ پرٕ ہا اشعار پانٛژھ ٲٹھ چٲنِس شانس منٛز۔ تٲریٖخ چھِ لیکھان، رسول اکرم صلی اللہ علیہ وسلمن ووٚن أمِس، دوٚپنس، آ، پَر ژٕ۔ دَپان، مگر تٔمۍ پٔرۍ نہٕ رسول اکرمس، تٔمۍ سٕنٛدِس مدحتس منٛز پٔرِن نہٕ اشعار کینٛہہ، بلکہِ تٔمۍ سٕنٛدِس مخالفتس منٛز پٔرِن اشعار۔ دربارس منٛز ٲسۍ واریاہ نفر بِہِتھ۔ کینٛژھا ووٚن، دوٚپُکھ، "أسۍ ژَٹو أمِس گردن۔" کینٛژھا ووٚن، دوٚپُکھ، "أسۍ ژَٹو أمِس زبان۔" رسول اکرم صلی اللہ علیہ وسلمن فرمونکھ، دوٚپنکھ، "أمِس کرِ اصل علاج فقط اور فقط امیر المومنین۔" حضرت علی علیہ السلام کرِ أمِس اصل علاج۔ دوٚپنس، "یا رسول اللہ، آ، بہٕ کرس علاج۔" دپان، یہِ شخص کوٚرُکھ کٔمِس پیش؟ امیر المومنینس۔ دوٚپنس، "نیر سا، کر سا أمِس علاج۔" تۄہہِ چھو پتہ امیر المومنینن کیٛاہ کوٚر تٔمِس سۭتۍ؟ أسۍ چھِ امیر المومنین علی ابن ابی طالب علیہ السلام سۭتۍ مانن وٲلۍ۔ أسۍ تہِ تُلہو تلوارا، أسۍ تہِ ژٹہو زبان۔ مگر امیر المومنین علی ابن ابی طالب علیہ السلام ترٛوو یہِ یَلہٕ، دوٚپنس، "ہے نیر، آز گٔے ژےٚ وۄنۍ معٲفی۔" دپان، کینٛہہ دۄہ گٔے، یہِ شخص آو بیٚیہِ واپس۔ ییٚلہِ یہِ شخص بیٚیہِ واپس آو، وۄنۍ ووٚننکھ آز، دوٚپنکھ، "بہٕ پرٕ ہا، بہٕ کرٕ ہا مدحت، مدحت کرٕ ہا بہٕ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس شانس منٛز۔" وۄنۍ کٔر أمۍ مدحت۔ پتہٕ ووٚننکھ رسول اکرم صلی اللہ علیہ وسلمن، دوٚپنکھ، "وٕچھِو، زبان ییٚلہِ کٲنٛسہِ ہٕنٛز ژٹٕنۍ چھِ آسان، سُہ چھِ یِتھ پٲٹھۍ ژٹٕنۍ آسان، یِتھ پٲٹھۍ امیر المومنین علی ابن ابی طالب علیہ السلام ییٚمہِ صلوات رسول۔" اللهم صل على محمد وآل محمد۔ لہذا عزت یہِ زِندٕ کرنہٕ خٲطرٕ درٛاو امام حسین علیہ السلام مدینہ تہٕ ووت کربلا، عزت زِندٕ کرنہٕ خٲطرٕ۔ اکھ حیات جاودٲنی عطا کرنہٕ خٲطرٕ اتھ عزتس، عز و شرف، یا تِمن لوٗکن تام واتناونہٕ خٲطرٕ، تِمن شخصیاتن تام واتناونہٕ خٲطرٕ، یِم کما حقہ حق ٲسۍ تھاوان یہِ کہِ تِمن یی ہے عزت کرنہٕ۔ نتہٕ اوس تتھ وقتس منٛز تِمن تِمن انسانن عزت یِوان کرنہٕ، یِم نہٕ دیٖنُک اکھ حرف ٲسۍ زانان۔ مگر وقت اوس تَمہِ ساتہٕ سُے۔ لہذا امام حسین علیہ السلام درٛاو اَمے وقتہٕ۔ دُنیٲوی عزت تہٕ دیٖنی عزت۔ اکھ گوٚو سُہ عزت یُس اَپُز یور عزت چھُ۔ سُہ چھُ یِہوٚے اَپُز عزت یُس اَسہِ سیاست دانن نِش میلان چھِ یا بیٚیہِ کانٛہہ زیُٹھ چھُ دِوان، سُہ گوٚو تَتھ وَنان اَپُز عزت، یعنی جھوٹا عزت یَتھ أسۍ وَنو۔ بیٛاکھ گوٚو حقیٖقی عزت۔ حقیٖقی عزتُک قانوٗن کوٚر مےٚ تۄہہِ برونٛٹھ کَنہِ بیان کہِ پروردگارِ عالمس یوت نِش چھِ حقیٖقی عزت۔ یا چھِ وللرسولس نِش، وللمؤمنین، یا چھِ تِمن مومنن نِش، ولکن المنافقین لا یعلمون۔ امام حسین علیہ السلام چھِ فرماوان أتھۍ عزتس خٲطرٕ، کربلا کِس میدانس منٛز أتھۍ عزتس خٲطرٕ فرماوان کہِ الا ترون الی الحق لا یعمل به والی الباطل لا یتناہی عنہ۔ اے لوٗکو، تُہۍ چھِو وٕچھان کربلا کِس میدانس منٛز درٛاوُس بہٕ اَمہِ موٗجوٗب، تُہۍ چھِو نا وٕچھان کہِ حقس پٮ۪ٹھ چھنہٕ عمل گژھان کِہیٖنۍ تہٕ بٲطلہٕ نِش چھنہٕ لوٗکن رُکاوان کِہیٖنۍ۔ لیرغب المؤمن فی لقاء ربہ حقا حقا۔ اگر یِم کامہِ گژھن، تیٚلہِ یی ہا مومن پروردگارِ عالمس نزدیٖک۔ سُہ کرِ ہا رغبت کٔمِس کُن؟ پروردگارِ عالمس کُن۔ فإنی لا أری الموت الا سعادة۔ پس تُہۍ بوٗزِو یہِ کہِ مےٚ نزدیٖک چھِ موت فقط اور فقط سعادت۔ والحیاة مع الظالمین الا برما۔ اگر بہٕ زندگی گُزارٕ کٲنٛسہِ ظٲلمس سۭتۍ، یہِ چھَنہٕ مےٚ قبوٗل کِہیٖنۍ۔ بہٕ چھُس یژھان یہِ کہِ بہٕ اگر مَرٕ، بہٕ گژھٕ سُہ موت مَرُن یۄس عزتٕچ موت آسہِ۔ سُہ موت مَرُن یُس حیاتٕچ موت آسہِ۔ سُہ موت مَرُن یُس موت حضرت حر علیہ السلام موت، یُس شہادت۔ یا حضرت حر علیہ السلامس نزدیٖک امام حسین علیہ السلام گژھان، پتہٕ چھُس حضرت حرس سۭتۍ کتھ کران امام حسین علیہ السلام۔ پتہٕ کیٛاہ چھُس ونان؟ یہِ چھِ عزت نفس چھِ یہِ آسان، عزت چھِ یہِ آسان، شرف چھِ یہِ آسان۔ امام حسین علیہ السلام أمِس حضرت حر علیہ السلامس برونٛٹھ کَنہِ ونان کہِ لیس شأنی شأن من یخاف الموت۔ دپان چھُس، موتس نِش اگر بہٕ کھوژٕ، یہِ نسا چھنہٕ میانہِ شایانِ شان کینٛہہ۔ موتس نِش اگر بہٕ دوٗر ژلہٕ، شایانِ شان، مےٚ چھنہٕ عزت یہِ، مےٚ چھنہٕ شرف یہِ دِوان گوارٕ کران یا مےٚ چھَنہٕ پنُن پان یہِ گوارٕ کران کہِ بہٕ مَرٕ سُہ موت یُس ذلالتٕچ موت آسہِ۔ بہٕ چھُس نہٕ موتَس کھوژان کِہیٖنۍ۔ ما أهون الموت على سبيل نيل العز۔ دپان چھُس، اگر عزت فٲیِز کرُن تہٕ حق زِندٕ کرنہٕ خٲطرٕ مےٚ قتل کرن، بہٕ گژھٕ تتھ قتل، مگر أکِس ظٲلمس برونٛٹھ کنہِ جُکہٕ نہٕ۔ ليس الموت في سبيل العز إلا حياة خالدة۔ دپان چھُس، موت چھنہٕ کِہیٖنۍ مگر یہِ کہِ پروردگار عالم سٕنٛزِ وتہِ منٛز اگر کانٛہہ انسان پنُن جان دِیہِ، یہِ ہسا چھِ تٔمۍ سٕنٛدِ خٲطرٕ حیاتِ جاودٲنی۔ تِتھے پٲٹھۍ یِتھ پٲٹھۍ امام حسین علیہ السلامن کربلا کِس میدانس منٛز پنٕنۍ زندگی دِژ، موت کٔرٕن قبوٗل، مگر ظٲلمس برونٛٹھ کنہِ جُکیو نہٕ کینٛہہ، یہِ چھِ تٔمۍ سٕنٛدِ خٲطرٕ حیاتِ جاودٲنی۔ وليست الحياة مع الذل۔ بیٚیہِ چھنہٕ انسان سٕنٛز زندگی کِہیٖنۍ اگر سُہ کتھ سۭتۍ سۭتۍ آسہِ، ذلالتس سۭتۍ سۭتۍ آسہِ، إلا الموت۔ اگر کانٛہہ انسان ظٲلمس بۄن کنہِ زندگی گُزارِ، سُہ چھُ تٔمِس خٲطرٕ اکھ موت۔ ولو کہِ سُہ آسہِ پکان، مگر سُہ چھُ امیر المؤمنین علی ابن ابی طالب علیہ السلام سٕنٛزِ نگاہہِ منٛز اکھ چلتی پھرتی لاش، یُس یہِ انسان أکِس ظٲلمس بۄن کنہِ پنٕنۍ زندگی گُزارِ۔ پتہٕ چھُکھ ونان، دپان چھُکھ، تُہۍ چھِوا مےٚ کھوژناوان مرنہٕ نِش؟ نہ، بہٕ چھُس نہٕ کھوژن وول۔ زیادٕ کھۄتہٕ زیادٕ کیٛاہ ہیٚکِو تُہۍ کٔرِتھ؟ زیادٕ کھۄتہٕ زیادٕ ہیٚکِو تُہۍ مےٚ قتل کٔرِتھ۔ حضرت حر علیہ السلامس برونٛٹھ کنہِ یہِ امیر المؤمنین علی، حضرت امام حسین علیہ السلام یہِ کلام کران۔ دپان چھُ، زیادٕ کھۄتہٕ زیادٕ ہیٚکِو تُہۍ یہِ کٔرِتھ کہِ تُہۍ ہیٚکِو مےٚ قتل کٔرِتھ۔ لہذا بہٕ چھُس یی یژھان کہِ بہٕ گژھٕ قتل، مگر تُہنٛز غلٲمی تہِ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ۔ عزت کی موت ذلت کی زندگی سے بہتر۔ یہِ چھُ امام حسین علیہ السلام فرمان۔ یہِ چھُ امام حسین علیہ السلام فرمان کہِ بہٕ چھُس زانان کہِ مےٚ یِیِن موت، یہِ چھِ میانہِ خٲطرٕ سعادت، مگر کٲنٛسہِ ظٲلمس بۄن کنہِ ہٮ۪کہٕ نہٕ بہٕ زندگی گُزٲرِتھ کِہیٖنۍ۔ اکھ حسینی کردار، اکھ حسینی کریکٹر ہیٚکہِ نہٕ زٕہٕنۍ تہِ یہِ قبوٗل کٔرِتھ کہِ تٔمِس برونٛٹھ کنہِ آسہِ کانٛہہ ظٲلِم ظُلم کران، پتہٕ روزِ یہِ حسینی جوان، یہِ روزِ تَمہِ ساتہٕ خاموش۔ نہ، امام حسین علیہ السلام چھَنہٕ أسۍ یہِ ہیٚچھنٲومٕتۍ کِہیٖنۍ۔ عزت اگر وٕچھُن آسہِ، عزت نفس کیٛاہ چھِ؟ امیر المؤمنین علی ابن ابی طالب علیہ السلام فرماوان کہِ عزت نفس چھِ یہِ، یا یُس مےٚ یہِ واقعہ تۄہہِ برونٛٹھ کنہِ بیان کوٚر، یا حضرت امام موسیٰ کاظم علیہ السلام سٕنٛز زندگی اگر أسۍ وٕچھو کہِ کۭژاہ صحبت، کۭتیاہ ظُلم کٔرۍ برداشت حضرت امام موسیٰ کاظم علیہ السلام برداشت، مگر عزتُک سودا کوٚرُن نہٕ کینٛہہ۔ امام حسن علیہ السلامن کۭژاہ صحبت کٔر برداشت، مگر عزتُک سودا نہٕ کینٛہہ۔ امام علی علیہ السلام کۭژاہ صحبت کٔر برداشت، 50 ؤرین خاموش روٗد، مگر عزتُک سودا نہٕ کینٛہہ۔ عزت اگر أکِس انسان چھِ میلان، سُہ چھِ فقط اور فقط اتھ بُنیادس پٮ۪ٹھ میلان کہِ یہِ انسان ییٚلہِ تقوی الہی اختیار کرِ، ییٚلہِ پرہیزگٲری پننِس پانس اندر پٲدٕ کرِ، تیٚلہِ ہیٚکہِ أمِس پروردگار عالم یہِ عزت بخشِتھ، یہِ شرف بخشِتھ۔ تقوی الہی چھُ اکھ سُہ چیٖز یُس انسانس عرفٲنی منزل طے چھِ کرناوان۔ امیر المؤمنین علی ابن ابی طالب علیہ السلام چھِ نہج البلاغہ منٛز چھِ یہِ تہِ درج آمُت کرنہٕ کہِ امیر المؤمنین علی ابن ابی طالب علیہ السلام ٲسۍ اکہِ جنگ پٮ۪ٹھ واپس پکان، پتہٕ ٲسۍ اکہِ قبرستان کِنۍ گُزرے۔ پتہٕ چھِ امیر المؤمنین علی ابن ابی طالب علیہ السلام تتھ تِمن مردن سۭتۍ مُخاطب گژھان۔ پتہٕ چھِ تِمن مردن ونان کہِ دُنیہٕکۍ احوال کیٛاہ چھِ وٕنکیٚس، یِم تۄہہِ دُنیاہس منٛز بجہِ بجہِ بلڈنگ آسہٕ بناومژ، تِم تہِ آیہِ تقسیٖم کرنہٕ، تُہنٛز مال و دولت کۭژاہ آیہِ ٲس، سُہ تہِ آیہِ تقسیٖم کرنہٕ۔ تمام چیٖز چھِ امیر المومنین علی ابن ابی طالب علیہ السلام بیان کران۔ پتہٕ چھُکھ ٲخرس منٛز ونان، دپان چھُکھ، وۄنۍ ؤنۍتو تُہۍ، قبرِ ہُنٛد حال کیٛاہ چھُ أنٛدرٕ کنہِ؟ سُہ کُس چیٖزا چھُ قبرِ اندر یُس تۄہہِ اتہِ ہیٚکیو بچٲیِتھ وٕنکیٚس؟ پتہٕ چھُ امیر المومنین علی ابن ابی طالب علیہ السلام مخاطب گژھان یِمن پننٮ۪ن صحابین کُن، دپان چھُکھ، اگر پروردگار عالم یِمن قبرِ منٛز روزن والٮ۪ن مردن یہِ حکم دی کہِ تُہۍ کٔرِو سا کلام امیر المومنین علی ابن ابی طالب علیہ السلامس سۭتۍ، یِہُنٛد جواب آسہِ فقط اور فقط اکھ کہِ قبرِ منٛز چھِ فقط اور فقط تقوی الہی بکار یِوان۔ فقط اور فقط۔ تِم چیٖز یِم ژےٚ دُنیاہَس منٛز بنٲومٕتۍ چھِ ظُلمٕکۍ ذٔریعہٕ، عزت پنُن چھُس کُنمُت، پتہٕ چھُ یہِ جایداد جمع کوٚرمُت۔ یہِ جایداد، یہِ عزت، ییٚلہِ اِنسان اَتھ قبرِ ہٕنٛدِس دہانَس پٮ۪ٹھ واتان، یہِ تمام چیٖز چھِ أتی ختم گژھان۔ وۄنۍ یِنَے نہٕ ژےٚ یِم بۄن کَنہِ قبرِ اندر یِنَے نہٕ یِم چیٖز ژےٚ بکار۔ اگر ژےٚ قبرِ منٛز کانٛہہ چیٖز بچٲیِتھ ہیٚکہِ، سُہ چھُ فقط اور فقط تقوی الہی۔ لہذا یِہوٚے اکھ چیٖز، یِتھ پٲٹھۍ امام حسین علیہ السلام کربلا کِس میدانس منٛز ذمہ دٲری چھِ سمجھاوان، یِتھ پٲٹھۍ امام حسین علیہ السلام کربلا کِس میدانس منٛز یہِ چھِ سمجھاوان کہِ نہٕ مہٕ کٔرِو کٲنٛسہِ پٮ۪ٹھ ظُلم، نہٕ مہٕ دِیِو ظُلمس ساتھ، نہٕ مہٕ کٔرِو ظُلم قبوٗل، نہٕ مہٕ روٗزِو ظُلمس پٮ۪ٹھ رٲضی۔ تِتھے پٲٹھۍ چھِ امام حسین علیہ السلام یہِ اکھ چیٖز تہِ اَسہِ ہیٚچھناوان کہِ پنُن عزت مہٕ کٕنِو کِہیٖنۍ۔ اگر پنُن عزت تُہۍ یژھان چھِو کٕنُن، میٲنۍ پٲٹھۍ کٕنِو فقط اور فقط تتھ جایہِ ییٚتٮ۪تھ خریٖدار آسیو پانہٕ پروردگار عالم۔ امام حسین علیہ السلامن کُن یِتھ پٲٹھۍ عزت کہِ امام حسین علیہ السلامس ووٚن پانہٕ پروردگار عالمن، دوٚپنس، اے نفس مطمئنہ، ارجعی الی ربک راضیۃ مرضیہ۔ اے نفس مطمئنہ، ژےٚ کوٗتاہ عزت میانہِ خٲطرٕ آ، پس پلٹ آ، ول ژٕ واپس وۄنۍ، بہٕ چھُسے ژےٚ رٲضی، ژٕ چھُکھ مےٚ رٲضی۔ عزت اگر أکِس مومنس کٕنُن چھُ، سُہ گژھِ اتھ صوٗرتس منٛز کٕنُن کہِ پروردگار عالم گژھِ تٔمِس رٲضی۔ حضرت حر علیہ السلامن کِتھ پٲٹھۍ کُن عزت، یا پنُن عزت کِتھ پٲٹھۍ بچووُن کربلا کِس میدانس منٛز؟ یا بیٛاکھ مثال اگر أسۍ کربلا کِس میدانس منٛز وٕچھو، سُہ گٔے حبیب ابن مظاہر۔ امام حسین علیہ السلامن سوٗزنس خط، خط وٕچھِتھ ہیٚکہِ ہا سُہ خط بنٛد تہِ تھٲیِتھ، سُہ یی ہا نہٕ کربلا کینٛہہ۔ کربلا نہٕ یُن گوٚو یہِ کہِ پنُن عزت کٕنے تٔمۍ وقتہٕ کِس ظٲلمس، وقتہٕ کِس یزیدس۔ نہ، تٔمۍ ووٚن، یہِ خط پٔرِتھ چھُ مےٚ پنُن عزت کٕنُن امام حسین علیہ السلامس۔ امام حسین علیہ السلام میون عزت کٕنہِ پروردگار عالمس برونٛہہ کنہِ۔ ییٚمہِ عزتُک فقط اور فقط قۭمت اوس یہِ کہِ امام حسین علیہ السلامن ووٚن یِمن پننٮ۪ن اصحاب و انصارن، دوٚپنکھ، تُہنٛدِ عزتُک قۭمت چھِ یہِ، تُہنٛدِ جانُک قۭمت چھِ یہِ کہِ بہٕ چھُس گارنٹی ہٮ۪وان یہِ کہِ تُہۍ سوزو بہٕ جنتس منٛز۔ مگر عزتُک سودا کوٚر نہٕ یِمو اصحابو، عزتُک سودا کوٚر نہٕ یِمو انصارو کِہیٖنۍ۔ جناب حر علیہ السلام یا حبیب ابن مظاہر علیہ السلام، مسلم ابن عوسجہ، جناب جعون، یا تِم خاندان بنی ہاشمٕکۍ جوان، لۄکٹہِ کھۄتہٕ لۄکُٹ آو برونٛٹھ کنہِ، پنُن عزت کوٚرُن پیش پروردگار عالم سٕنٛدِ بارگاہہِ منٛز۔ کٔڑیل جوان آو برونٛٹھ کنہِ، پنُن عزت کوٚرُن پیش، مگر پروردگار عالم سٕنٛدِ بارگاہہِ منٛز۔ یہِ چھِ کربلا ہیٚچھناوان اَسہِ۔ کربلا چھِ ہیٚچھناوان کہِ کِتھ پٲٹھۍ کٔرِو پننہِ عزتٕچ رٲچھ تُہۍ۔ اگر تُہۍ یژھان چھِو پنُن عزت کٲنٛسہِ دیُن، فقط اور فقط دِیِو پنُن عزت پروردگار عالمس۔ توے چھُ قرآنُک کُلی قٲعدٕ، کُلی قانوٗن یہِ کہِ للہ العزۃ وللرسول وللمؤمنین ولکن المنافقین لا یعلمون۔ اے دُنیہکیو لوٗکو، اگر تُہۍ یژھان چھِو عزت ژھانٛڈُن، عزت آسہِ فقط اور فقط پروردگار عالمس نِش۔ عزت آسہِ فقط اور فقط تٔمۍ سٕنٛدٮ۪ن رسوٗلن نِش۔ عزت چھِ فقط اور فقط تٔمۍ سٕنٛدٮ۪ن تِمن چُنِندہ مومنن نِش، یِم عزت پروردگار عالمس۔ کربلا چھِ سُہ اکھ جاے ییٚتٮ۪تھ امام حسین علیہ السلامن پرٛٮ۪تھ اکہِ رنگُک، پرٛٮ۪تھ اکہِ نسلُک اکھ اکھ انسان پیش کوٚر۔ یہِ چھُ کربلا۔ کربلاہس منٛز کوٚر امام حسین علیہ السلامن پرٛٮ۪تھ اکہِ نسلہِ ہُنٛد، پرٛٮ۪تھ اکہِ کُنبُک عزت پیش، امہِ موٗجوٗب کہِ پروردگار عالم کرِ یِہُنٛد یہِ عزت قبوٗل۔ عزت کوٚر یِتھ پٲٹھۍ قبوٗل پروردگار عالمن کہِ یِمن شہداہن دِژٕن یِژھ حیات جاودٲنی کٔرنکھ عطا کہِ تا قیامت تام روزِ یِمن شہداہن ہُنٛد ذِکر گژھان، یِہُنٛد ناو روزِ یتھ دُنیاہس منٛز تھاوان۔ آ عزادارو، یِہوٚے عزت بچاونہٕ خٲطرٕ درٛاو امام حسین علیہ السلام مدیٖنہٕ تہٕ ووت کربلا۔ وۄنۍ بوٗزِو راتھ کہِ علی اصغر علیہ السلام، یُس ساروی کھۄتہٕ کم سن اوس، تٔمۍ کوٚر پننہِ جانُک نذرانہٕ پیش کربلا کِس میدانس۔ آز چھِ 7مہِ محرمُک شب۔ 7 محرم چھِ تٲریٖخ لیکھان کہِ 7 محرم گوٚو کربلاہس منٛز قحطِ آب۔ آب مۄکلیو، قحط گوٚو کربلاہس منٛز۔ العطش العطش صدا ٲسۍ گژھان کربلا کِس میدانس منٛز۔ کانٛہہ اوس کران بابا آب، کانٛہہ اوس کران چچہِ بابا آب۔ اَسہِ گوٚژھ آب نیرُن۔ اب کربلا کِس میدانس منٛز اوس اکھ 13 وُہُر کم سن، ییٚمِس تٲریٖخن ناو چھُ لیوٗکھمُت قاسم ابن حسن، شہزادہ قاسم ییٚمِس أسۍ وَنان چھِ۔ کربلٕچ تٲریٖخ چھِ لیکھان کہِ شبِ عاشورہ ییٚلہِ امام حسین علیہ السلام پرٛٮ۪تھ أکِس شہیٖدس ونان اوس، دپان چھُس، "اے اکبر، صُبحس گژھکھ ژٕ یتھ جایہِ شہیٖد۔ اے عباس، صُبحس گژھکھ ژٕ یتھ جایہِ شہیٖد۔ اے عون محمد، صُبحس گٔژھِو تُہۍ یتھ جایہِ شہیٖد۔" دپان ییٚلہِ شہداہن ہُنٛد ناو ہیوٚت امام حسین علیہ السلامن، مگر جناب قاسم سُنٛد ناو ہیوٚت نہٕ امام حسین علیہ السلامن کینٛہہ۔ برونٛٹھ کُن پوٚک جناب قاسم علیہ السلام، دوٚپنس، "چچہِ بابا، کیٛاہ شہداہن یۄس یہِ فہرست شہداہن ہٕنٛز، اتھ منٛز چھُنا میون ناو کینٛہہ؟" دوٚپنس، "میٲنِس بٲے سٕنٛز نِشٲنی، امام حسن سٕنٛز نِشٲنی ٲس امام حسین علیہ السلامس نِش یہِ شہزادہ قاسم۔" دوٚپنس، "اے قاسم، ژےٚ چھُے نا موتہٕ نِش ڈر لگان؟ تہٕ ژٕ وَن مےٚ، موت کیٛاہ چھُ ژےٚ نزدیٖک؟ ژٕ کیٛاہ چھُکھ وَنان؟ موتَس مُتعلِق کیٛاہ چھُکھ وَنان؟" تۄہہِ چھُ پتہ شہزادہ قاسمن کیٛاہ جواب دیُت اورٕ؟ دوٚپنس، "الموت عندی، چچہِ بابہٕ، موت چھُ مےٚ نزدیٖک، احلی من العسل، شہد کھۄتہٕ، یُس ماچھ چھُ آسان، تَمہِ کھۄتہٕ زیادٕ شیٖرِتھ چھُ مےٚ برونٛٹھ کنہِ موت۔" یِم چھِ بنی ہاشمٕکۍ جوان، یِم پننہِ عزتُک سودا چھِ کران فقط اور فقط پروردگار عالمس سۭتۍ۔ تٲریٖخ چھِ لیکھان کہِ سُہ وقت تہِ ووت کہِ یہِ شہزادہ قاسم چھِ أکِس جایہِ بِہِتھ، کہِ أمۍ سٕنٛز موج آیہِ، دوٚپنَس، "قاسم، نیر گژھ پننِس چیچہِ بابس نِش۔" دوٚپنَس، "بہٕ گژھٕ ہا کربلہٕ کِس میدانس منٛز۔" تٲریٖخ چھِ لیکھان کہِ ییٚلہِ یہِ شہزادہ قاسم امام حسین علیہ السلام کِس خدمتس منٛز آو، دوٚپنَس، "چیچہِ بابا، دِکھ نا مےٚ تہِ اجازت، بہٕ تہِ گژھٕ ہا کربلہٕ کِس میدانس منٛز۔" مگر حسین کیٛاہ جواب چھُس دِوان؟ دَپان چھُس، "اے قاسم، بہٕ کِتھ پٲٹھۍ دِمے ژےٚ اجازت؟ ژٕ چھُکھ میٲنِس بٲے سٕنٛز نِشٲنی، حسن علیہ السلام سٕنٛز نِشٲنی۔" لہذا جناب قاسم واپس گژھان۔ تٲریٖخ چھِ لیکھان، جناب قاسمن ترٛوو پنُن سر پننٮ۪ن یِمن زانوَن منٛز، ودان اوس، دَپان ودان ودان کھیوٚوُن غش۔ تٔمۍ سٕنٛز موج آیہِ، دوٚپنَس، "قاسم، ژٕ کیٛازِ ودان؟" دوٚپنَس، "اے موج، مےٚ دیُت نہٕ چیچہِ بابن اجازت کینٛہہ۔" دوٚپنَس، "بیٚیہِ گژھ اَکہِ پھِرِ۔" دَپان بیٚیہِ درٛاو حضرت قاسم، شہزادہ قاسم درٛاو امام حسین علیہ السلامس کُن۔ تٲریٖخ چھِ لیکھان، حسین علیہ السلامن کوٚرنَس بیٚیہِ منع، دوٚپنَس، "بہٕ دِمَے نہٕ ژےٚ گژھنہٕ۔" دَپان ییٚلہِ یہِ واپس آو، أمۍ سٕنٛزِ ماجہِ ووٚن أمِس، دوٚپنَس، "ژےٚ چھُے یَتھ بازوَس پٮ۪ٹھ اَکھ تٲویٖز لیٖکھِتھ، ژےٚ چھے بابہٕ سٕنٛز وصیت یاد کہِ چٲنۍ بابن اوس ووٚنمُت، دوٚپمُت اوسُے، ییٚلہِ ژےٚ پٮ۪ٹھ کانٛہہ سخت مُصیٖبت یی، تَمہِ ساتہٕ کھوٗلۍ زِ یہِ تٲویٖز، یہِ تٲویٖز کٔرۍ زِ پیش۔" مگر تَتھ تٲویٖزَس منٛز کیٛاہ اوس حضرت حسن علیہ السلامن لیوٚکھمُت؟ ییٚلہِ حسین علیہ السلامن سُہ تٲویٖز ووٚن، منع ہیوٚکُن نہٕ کٔرِتھ کینٛہہ۔ جناب قاسمس ووٚنُن، دوٚپنس، "قاسم، نیر کربلہٕ کِس میدانس منٛز، کر پنُن زُو فدا تہِ چھِ لیکھان کہِ ییٚلہِ امام حسن، امام حسین علیہ السلامن تہٕ شہزادہ قاسمن پانہٕ ؤنۍ نعت ووت کوٚر، دپان یوٗت ووٚنُکھ، یوٗت ووٚنُکھ کہِ تٲریٖخ چھِ لیکھان، فغش علیہما، کہِ یِمن دۄشوٕنی پٮ۪ٹھ گوٚو غش طٲری، یِمن کھیوٚو غش، پتھر پیٚیہِ۔ کینٛہہ ٹایما گوٚو، یِم گٔے بیٚیہِ ہُشار۔ درٛاو جناب قاسم کربلہٕ کِس میدانس منٛز۔ مگر 13 وُہُر جوان کیٛاہ کرِ؟ 13 وُہُر کمسن کیٛاہ کرِ؟ کربلہٕ کِس میدانس منٛز چھُ اکھ ظٲلم اوسمُت، دپان سُہ ظٲلم چھُ اوسمُت 1000 لشکرس برابر۔ 1000 فوجی یوٗتاہ چھُ آسان، تتھ برابر چھُ تٔمِس اوسمُت طاقت۔ دپان عمر سعدن ووٚن أمِس، دوٚپنس، "نیر گژھ أمِس بچس مقابلہٕ۔" دوٚپنس، "بہٕ کیٛاہ گژھٕ أمِس بچس مقابلہٕ؟ میون ناو چھُ یِوان تِمن پہلوانن منٛز، یِم ساسن نفرن برابر چھِ۔ بہٕ گژھٕ نا یہِ بچہِ مارنہِ؟" دوٚپنس، "نہ، بہٕ گژھٕ نہٕ کینٛہہ، بہٕ سوزَتھ پنٕنۍ جوان، تِم کرن أمِس پانے قتل۔" دپان ییٚلہِ یہِ اَکہِ اَکہِ سوزان چھِ، بنی ہاشمُک یہِ 13 وُہُر کمسن چھِ اَکہِ اَکہِ یِمن وٲصِل نار کران۔ تٲریٖخ چھِ لیکھان کہِ جناب قاسم یُتھ وار کران کہِ پانہٕ ووٚن پسر سعدن، عمر سعدن ووٚنُس، دوٚپنس، "ژٕ گژھ وۄنۍ پانے۔" دپان ییٚلہِ یہِ ظٲلم پانے درٛاو، تٲریٖخ چھِ لیکھان، یِتھ پٲٹھۍ کٔرنس زٕ ٹُکرٕ جناب قاسمن، یِتھ پٲٹھۍ اگر کانٛہہ چیٖز اَسہِ برونٛٹھ کنہِ آسہِ، تتھ پٮ۪ٹھ ترٛاوُن تلوار، یِتھ پٲٹھۍ کٔر شہزادہ قاسمن أمِس بٔڑِس أکِس پہلوانس کربلا کِس میدانس منٛز زٕ ٹُکرٕ۔ مگر اَمہِ پتہٕ کیٛاہ کوٚر یِمو ظٲلمو؟ تٲریٖخ چھِ لیکھان، ییٚلہِ وٕچھُکھ کہِ جناب قاسم درٛاو نہٕ قابوٗ کِہیٖنۍ۔ تٲریٖخ چھِ لیکھان کہِ حُکُم آو دِنہٕ یِمن تمام ظٲلمن، تُہۍ گٔژھِو، تُہۍ کٔرِو جناب قاسمس پٮ۪ٹھ وار۔ تٲریٖخ چھِ لیکھان، ییٚلہِ یِم ظٲلم کربلا کِس میدانس کُن درٛاے، جناب قاسمس پٮ۪ٹھ کوٚرُکھ یُتھ وار، جناب قاسم ہیوٚک نہٕ زیٖنس پٮ۪ٹھ وٕچھِتھ، زیٖنہِ پٮ۪ٹھ آو زٔمیٖنس پٮ۪ٹھ، پننِس چچہِ بابس کُن کوٚرُن آلو، چچہِ بابا، میٛٲنۍ ٲخری سلام کر قبوٗل۔ دپان جناب امام حسین علیہ السلام درٛاو کربلا کِس میدانس منٛز، یہِ ٲسٕس نِشٲنی ژھانڈنہٕ خٲطرٕ۔ مگر حسین علیہ السلام، یِم صدا بوزان، کیٛاہ اوس جناب قاسم ونان؟ تٲریٖخ چھِ لیکھان کہِ جناب قاسم اوس یِم صدا دِوان، آ چچہِ بابا، میون مدد کر چچہِ بابا۔ اے گُرۍ سُمبلا کوٚر میون مدد بابا، چچہِ بابا۔ آ تٲریٖخ چھِ لیکھان، اکھ رٲوی چھِ روایت کران کہِ امام حسین علیہ السلام ییٚلہِ برونٛٹھ کُن ووت، اتہِ کیٛاہ وُچھُن؟ جناب قاسم سُنٛد لاش اوس گُرۍ سُمبو سۭتۍ پامال گوٚمُت۔ جناب قاسم سٕنٛدۍ یِم ٹُکرٕ ٲسۍ جمع کران۔